تُہۍ چھِو نا وَنان بَلاے وَلاے چھِنہٕ آسان کینٛہہ۔ بوٗزِو، اَصٕل پٲٹھۍ بوٗزِو یہِ چاچِنۍ سٹوری۔ چاچَن چھِ کُنسٕے زٔنِس أکِس بَلایہِ سۭتۍ لَڑ کٔرمٕژ جنٛگلَس منٛز۔ تیٚلہِ چاچِنۍ سٹوری، چاچہِ کیٛاہ چھُ وَنان؟ أسۍ حظ کھٔتۍ اَکہِ ؤریہِ سُلے۔ اپریلَس منٛزٕے۔ ٹھیٖک۔ وٲتۍ یُتھُے بۄن۔ یِتھَے پٲٹھۍ چھُ تاپھ، مگر گاسہٕ کوٗتاہ، گاسہٕ چھُ یوٗت یوٗت یِمَن یورٕ۔ ٹھیٖک۔ زبردست۔ گرِکیو کھیوٚو گاسہٕ، یِم بیٹھۍ۔ اما اوٚبرٕ لانگ کھٔژ۔ ٹھیٖک۔ اوٚبرٕ لانگہِ سۭتۍ تہِ لوگُن روٗد، أتھۍ سۭتۍ لوگُن ڈونٛٹھ۔ ڈونٛٹھ گوٚو سٹارٹ، أتھۍ سۭتۍ گوٚو شیٖن سٹارٹ۔ ٹھیٖک۔ شیٖن چھُ سَمان یِمَن کۄٹھٮ۪ن تام، کالُک تام، یوٚتام شۄنٛگَن وقت چھُ واتان۔ ٹھیٖک۔ اَسہِ ہسا کٔر کٲم تہٕ یِم بیٖٹھۍ بارٕنۍ بۄنہٕ أکِس کوٹھَس تہٕ بہٕ بیوٗٹھُس پیٚٹھمِس کوٹھَس۔ اَتہِ تہِ اوس بوٚڑ کوٹھ اَکھ، بیوٗٹھُس تٔتھۍ۔ ٹھیٖک۔ تَنہٕ تہِ گٔے واریاہ ؤری۔ لگ بگ خبر کۭتیٛاہ ؤری آسن گٔمٕتۍ، تَمہِ دۄہ اوسُس بہٕ لۄکُٹ۔ بس پَتہٕ کٔر کٲم تہٕ اَما وۄنۍ چھُس بہٕ أتھی تہٕ تیٖرۍ بٔرۍ کوٹھَن منٛز۔ ٹھیٖک۔ مےٚ گوٚو وَرَم، مےٚ دوٚپ، یِم تیٖرۍ مَرن خبر کۭتیٛاہ ییٚتہِ۔ ٹھیٖک، ٹھیٖک۔ بہٕ بیوٗٹھُس أتھی راتَس، جناب محترم، رٔٹٕم کانٛگٕر چھَم، تَبٕر چھَم أتھی، بہٕ چھُم بیٛاکھ بوے۔ یہِ شوٚنٛگ۔ ٹھیٖک۔ پٮ۪ٹھ چھِ بٲرِش وَسان، کوٹھَس منٛز تہِ وُژھ وَسان۔ تہٕ یہِ تہِ چھُ أتھی بِہِتھ۔ مےٚ کٔر کٲم، بہٕ توٚرُس اَپور پَہن، چھُس أتھی بِہِتھ۔ اَما اَتہِ گوٚو پٔہرا گوٚو، اَتہِ گوٚو چھِرا پٲدٕ۔ بہٕ ووٚتھُس تھوٚد، مےٚ دوٚپ، خبر یہِ چھِر کَپٲرۍ درٛاو؟ اَتھ چھَنہٕ مےٚ باتھٕے تھٲومٕژ ژَلنَس۔ تہٕ یہِ گوٚو غٲبٕے۔ بیٚیہِ گٲنٛٹا گوٚو تہٕ اَتہِ آیہِ کرٛہِنۍ لٔو۔ کرٛہِنۍ لٔو ییٚلہِ آیہِ تہٕ بہٕ لاریوس أمِس۔ مےٚ تُج تَبٕر کانٛگٕر اَتھَس کٮ۪تھ تہٕ یہِ ژٔج کوٹھٕ پٔتۍ۔ کوٹھٕ پٔتۍ ییٚلہِ ژٔج، بہٕ کھوٚتُس یِتھَے پٲٹھۍ کوٹھَس پٮ۪ٹھ تہٕ اَتہِ گٔے رٲلۍ ٲسمٕژ بَلاے کھڑا۔ اچھا۔ زیٖٹھ۔ یہِ چھُ حملہٕ کران۔ بہٕ چھُس چھکان نار، چھکان نار، یوٚتام نارٕ کانٛگٕر تہِ مۄکلے۔ یہِ اَتھ، یَتھ اَتھَس تہِ ووٚتھ مُسلہٕ۔ ٹھیٖک۔ اَتھَس گوٚو ختم۔ بَس پھِر مےٚ تَبٕر تہٕ بَس بہٕ چھُس کرٛٮ۪کھ، اَتہِ کُس بوزِ؟ خۄدٕے یوت تہٕ بیٚیہِ چھِ أسۍ زٕ ترٛےٚ نفر۔ بَس کٔر کٲم تہٕ اَتہِ گٔے بَلاے۔ تام بوٗز یِمو بۄن، بیٚیہِ اوس ماما اَکھ، سُہ گُزریو، تٔمِس کٔرِن اللہ تعالیٰ مغفرت۔ أمِس کٔر، دوٚپُن، ہو کیٛاہ دٔلیٖل؟ دوٚپُس، ہو کیٛاہ تام بَلاے آیہِ۔ جناب محترم، بس کٔر مےٚ کٲم تہٕ چھُس أتھی، آیہِ یِم تہِ دِژ نظرا پظرا تہٕ سۄ گٔے غٲبٕے، سۄ گٔے ہُتھ جنٛگلس منٛز، اوٗرۍ اَپور۔ اوٗرۍ، اَتھ کیٛاہ وَنان، ہاکواس؟ یہِ گٔے ہورٕ لاوے واڑ۔ اچھا، لاوے واڑ۔ لاوے واڑ تٔر اوٗرۍ تہٕ بیٚیہِ گٔے ہاکواس، لاوے واڑ چھِ بَلایَن خٲطرٕ یِوان مشہوٗر۔ گٔے أسۍ جنٛگلس منٛز اوٗرۍ۔ ٹھیٖک۔ ژٔج اوٗرۍ تہٕ پتہٕ آیہِ أسۍ تہٕ جناب محترم بیٖٹھۍ۔ سُہ پٔتۍ وُچھ مےٚ شیٖن کۄٹھٮ۪ن ہیوٚر۔ بس مےٚ کیٛاہ گوٚو، یِمو مانیو نہٕ کینٛہہ، أمۍ دوٚپ، أمۍ بٲے میٛٲنۍ دوٚپُن، أسۍ تھاوو یِمن ہانٛگ وانٛگ پھِرِتھ، پرواے چھُنہٕ کینٛہہ۔ بہٕ کھوٗژُس، مےٚ دوٚپُس، نہ، أسۍ بیٚہمو نہٕ ییٚتہِ کِہیٖنۍ۔ پتہٕ بہٕ درٛاس، کوٚر مےٚ گرٮ۪ن ناد برونٛٹھ برونٛٹھ، یہِ چھِ کھٔژمٕژ اورَے بۄنَے، یہِ چھِ کھٔژمٕژ ییٚمہِ جنٛگلہٕ منٛز۔ آ، بٔنمہِ جنٛگلہٕ۔ بٔنمہِ جنٛگلہٕ منٛز کھٔژمٕژ تہٕ کِہیٖنۍ آیہِ تہٕ پتہٕ درٛاس برابر سٲدر وارَے۔ یِژھے چھےٚ یِم بَلاے، مےٚ چھُ وٕچھمٕژ پانہٕ۔ اچھا، اچھا، اچھا۔